العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن سيدنا وسندنا ومرشدنا وهادينا وحامينا ونورنا ونور عيوننا ونور أبصارنا ونور طبيبنا ونور مولانا ونور مرجانا ونور شفيعنا يوم الجزاء. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقال الله تبارك وتعالى في كلام المجيد والفرقان الحميد. بسم الله الرحمن الرحيم. ألا بذكر الله تطمئن القلوب. وقال تبارك وتعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. محبتن سٲری صلاة و سلام عليك يا رسول الله، صلاة وسلام عليك يا حبيب الله، صلاة وسلام عليك يا نور من نور الله. صدق الله مولانا العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. شان خۄداے چھُکھ پانہٕ کٔرِتھ، سون چارے یا رسول۔ شان خۄداے چھُکھ پانہٕ کٔرِتھ، سون چارے یا رسول۔ شان خۄداے چھُکھ پانہٕ کٔرِتھ، سون چارے یا رسول۔ شان پانہٕ کٔرِتھ، پانہٕ کٔرِتھ، شمع ہمارے۔ برائے مہربٲنی، اگر تُہۍ پٔزۍ پٲٹھۍ چھِو اَمہِ یَتھ مجلِس منٛز، تیٚلہِ مہٕ ترٛٲیِو پَنٕنۍ جگہ۔ ورنہ دیٖتو مےٚ اِجازت تہٕ بہٕ نیرٕ واپس۔ مےٚ چھُنہٕ وار کِہیٖنۍ۔ نہ چھُ فٲیدٕ یُس ییٚتٮ۪ن آو، اَتھ بیٚیہِ ٲس بنٛد کٔرِتھ۔ وٕچھو، أسۍ ما چھِ یہِ کِنہٕ؟ اَسہِ اگر ٲس خۄشِک تہِ گژھِ، دُہ تہِ نیرِ، نالہٕ تہِ یی، أسۍ چھِ بٔڑۍ بٔڑۍ پَران نعت حضرت رسول اکرم۔ لہذا کٔرِو تُہۍ سٲری کوٗشِش، پَنٕنۍ دَہَن منٛز ترٛاوو اِنشاءاللہ۔ یہِ سوزو ڈٲلۍ در خدمت رسول اکرم۔ یِمَن بَچَن وَنہِ۔ او، نیٖرِو۔ تھٲیِو موبایل بنٛد۔ پٔرِو سٲری، شان خۄداے چھُکھ پانہٕ کٔرِتھ، سون چارے یا رسول۔ شان تھدِ چھوکھ بان کٔرِتھ سون چارے۔ جان پان قربان کرٕ ہاے چھُم امارے۔ دولت سون متحسینس منٛز مدیٖنس چھُم دوا۔ دولت سون متحسینس منٛز مدیٖنس چھُم دوا۔ وات کرٕ تتھ جایہِ دِل چھُ بے قرارے یا رسول۔ وات کرٕ تتھ جایہِ دِل چھُ بے قرارے۔ چھُکھ ژٕ خالق پانہٕ مالک، چھُے ژےٚ عاشق یا رسول۔ چھُکھ ژٕ خالق پانہٕ مالک، چھُے ژےٚ عاشق یا رسول۔ سایہِ کٔری زیان جایہِ تنہا اندر مزارے یا رسول۔ سایہِ کٔری زیان جایہِ تنہا اندر مزارے یا۔ یا یہِ در خواب یارا چھُم سٮ۪ٹھاہ بے تاب دِل۔ یا یہِ در خواب یارا چھُم سٮ۪ٹھاہ بے تاب دِل۔ لولہٕ چشمو ووت کالا سون ہارے یا رسول۔ لولہٕ چشمو ووت کالا سون ہارے یا رسول۔ شان تھدِ چھوکھ بان کٔرِتھ سون چارے یا رسول۔ تھایہِ بنٛد وۄنۍ ہُہ حالہ۔ محبتاً، احتراماً، عقیدتاً سٲری پٔرِو بآوازِ بلند یا رسول اللہ۔ نہ یِتھ پٲٹھۍ تَمہِ آیہِ پٲٹھۍ کہِ سٲنۍ آواز گٔژھ سیٚدِ سیوٚد واتٕنۍ در دربارِ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ پٔرِو محبت أکِس سٲری یا رسول اللہ۔ شاباش، بیٚیہِ محبتُک اظہار یا رسول اللہ۔ حدیث مبارک چھُ، بہٕ یِمہٕ پننِس موضوعس کُن مۄختصراً، مےٚ چھُنہٕ زیادٕ وقت کینٛہہ۔ عبداللہ ابن عمر، ؤنِو سٲری رضی اللہ تعالیٰ عنہما، صحابہ صٲب۔ یِمنٕے آو کھۄر پایہِ مُبارکس دباو، یا پایہِ مُبارکس آو زخم۔ تواریخ دان چھِ لیکھان، روایت دان چھِ لیکھان، ییٚلہِ پایہِ مُبارک دباونہٕ آو، زخمی گوٚو، برائے مہربٲنی تھٲیِو توجہ سٲری کُن۔ صحابہ منٛز اکھ صحابی اکھ رضی اللہ تعالیٰ عرض کوٚر، عبداللہ ابن مبارک، کیٛاہ دٔلیٖل؟ دوٚپُن، یِتھ پٲٹھۍ چھُ وجہ۔ یِتھ پٲٹھۍ چھُ آو، یِتھ پٲٹھۍ چھِ دٔلیٖل۔ اَدٕ وۄنۍ؟ دوٚپُن، تمام حکیٖمن گٔیاس، ڈاکٹرن تہِ گٔیاس، طبیبن تہِ گٔیاس، مگر شفا میلیوم نہٕ۔ اچھا؟ دوٚپُن، آ۔ دوٚپُن، وۄنۍ کر کٲم اکھ، بہٕ تہِ وَنہٕ وۄنۍ نُسخہٕ اکھ، بہٕ تہِ وَنہٕ وۄنۍ کتھا اکھ۔ اَدٕ حظ وَن، کیٛاہ دٔلیٖل؟ دوٚپُن، یُس ژےٚ کائنات منٛز ٹوٹھ چھُے، یُس ژےٚ کائنات منٛز چھُے ٹوٹھ، تٔمۍ سٕے دِ آلو۔ یہِ اوس صحابی، یہِ ما اوس عام کتھ، یہِ ما اوس لۄکٕٹ یاران کتھ۔ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ چھُ کرٛٮ۪کھ دِوان، یا رسول اللہ۔ أمۍ کیٛاہ کرٛٮ۪کھ دِژ؟ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یا وۄنۍ یِژھٕے کرٛٮ۪کھ دِژ، فرماوان، یتھ پایہِ مبارکس زخم اوس یا دوا اوس آمُت، یا وۄنۍ کرٛٮ۪کھ دِژ، دستگیری کٔرٕس حضرت محمد رسول اللہ۔ نہ روٗد زخمٕے کُنہِ، نہ روٗد دواوٕے کُنہِ، نہ روٗد کانٛہہ پرابلمٕے کُنہِ۔ یا وۄنۍ آلو دیُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تو لہذا اکھ عرض کرٕ بہٕ تُہنٛدِس خدمتس منٛز۔ تُہۍ ٲسِو مےٚ تقریباً زانان، الحمدللہ۔ تُہۍ ہوت کیٛاہ؟ تقریباً شُکر خدایس کُن، شُپیانس اندر، کۄلگٲمِس اندر، پُلوٲمِس اندر، سرینگرس منٛز، گاندربلس منٛز، الحمدللہ، سٲنۍ پروگرام گٔمٕتۍ تُہنٛدِ عنایتہِ سۭتۍ، یِمو ولی کاملو ہٕنٛزو دربارو سۭتۍ۔ اور اسہِ چھُ ییٚتٮ۪س برادر امام صٲب، خۄجہِ صٲب، یِم زن ہنا ریش گٔے رژھ کھنٛڈ، لیکن یہِ چھُ دراصل منافقین ہٕنٛز جماعت، یہِ چھِ پتے آمٕژ۔ یہِ چھَنہٕ کانٛہہ نٔو جماعت، ہا؟ ؤنِو سٲری، یہِ چھَنہٕ نٔو جماعت، یِم چھِ چُننہٕ آمٕتۍ تٔتی۔ وٕچھِو سا، ییٚتہِ اوس مےٚ، تُہۍ تھٲیِو توجہ، شیطان اوس نہٕ ازلے شیطان، ؤنِو سٲری، شیطان اوس نہٕ ازلے شیطان، یہِ اوس وقتی طور ملکن استاد تہِ۔ توجہ، توجہ۔ أمِس چھِ کروڑ ہا ؤرین عبادت کٔرمٕژ ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ۔ یہِ روٗد کروڑ ہن ؤرین عبادت گزار۔ یہِ اوس خدایس تہِ مانان۔ یہِ اوس عبادت کرن وول، یہِ اوس ملکن استاد بناون وول، مگر لاسٹس یۄس خٲمی گٔیَس، سۄ گٔیَس بدربارِ حضرت آدم علیٰ نبینا علیہ الصلوۃ۔ کہ رب کریمن فرموو، جھک جاؤ، سب جھک گئے، فأزلہما الشیطان۔ مگر أمۍ کوٚر اَتٮ۪س اِنکار۔ رب کریمن فرمونس، از تام اوسُکھ ژٕ میون، کیٛازِ ژٕ اوسُکھ میانٮ۪ن ہُنٛد تہِ۔ یام ژٕ میانیو نِش دوٗر گوٚکھ، وۄنۍ چھُے نہٕ ژےٚ مَتہِ ہٮ۪وان ذاتِ پاکِ حضرت۔ لہذا یِمن چیٖزن ہُنٛد گژھِ نہٕ اِنسانس گِلہٕ گژھُن کِہیٖنۍ۔ یِمن چیٖزن ہُنٛد گژھِ نہٕ اِنسانس گِلے گژھُن، فلٲنی آو نہٕ، یہِ کیٛازِ آو نہٕ؟ یہِ چھُنہٕ نہٕ خداے۔ تُہۍ چھا گژھان سٲری؟ یہِ چھُنہٕ نہٕ جناب رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، ییٚمہِ سۭتۍ میون خدا تہٕ نبی چُنہِ تِمے چھِ یِوان۔ خبر تُہۍ چھا کتھ فِکرِ تران؟ صحیح، صحیح۔ اللہ تبارک و تعالیٰ ہن چھُ قرآن مجیدس منٛز منافقن ہٕنٛدِس بارس منٛز اکھ سورہ منافقین، اکھ سورہ شریف۔ ییٚتہِ چھُوا سٲری؟ سورۃ البقرہ یہِ مےٚ گۄڈٕنیُک شعر اتھ منٛز تہِ، یا گۄڈٕنیُک سورہ شریف سورۃ البقرہ، اتھ منٛز تہِ ذِکر منافقینن ہُنٛد۔ تِم ٲسۍ یِتھ تہِ نعوذ باللہ پتھ کران رسول کریمس۔ تِم ٲسۍ نعوذ باللہ یِتھ تہِ یِمن دربارن منٛز یِتھ تہِ، تیٚلہِ تہِ ٲسۍ ونان استغفر اللہ، یعنی اللہ یستہزئ بہم ویمدہم فی طغیانہم یعمہون۔ یِمن دربارن منٛز وٲتِتھ تہِ ٲسۍ پتہٕ ابو جہلس ونان، اے ابو جہل، أسۍ چھِی نہٕ أمِس رسول کریمس سۭتۍ۔ وَإِذَا خَلَوْا إِلَىٰ شَيَاطِينِهِمْ قَالُوا إِنَّا مَعَكُمْ إِنَّمَا نَحْنُ مُسْتَهْزِئُونَ۔ ییٚلہِ اوٚت تہِ ٲسۍ گژھان نبی صٲبس سۭتۍ وۄتھان، بیٚہوان، کھٮ۪وان، چٮ۪وان، باقٕے چیٖز، پتہٕ ییٚلہِ شیطان ابو جہلس نِش واتان ٲسۍ، أمِس منافقن ہٕنٛدِس سردارس نِش، پتہٕ ٲسۍ دپان، أسۍ چھِ دراصل ژےٚ سۭتۍ، مگر أسۍ چھِ مذاق کران رسول کریمس۔ نعوذ باللہ من ذلک۔ لہذا یِمن چیٖزن ہُنٛد گژھِ نہٕ اِنسانس گِلہٕ گژھُن۔ تہٕ بہرحال، میانیو عزیٖزو، بُزرگو، جوانو، دراصل چھُ یِمن محفلن منٛز رول بنان تِمے، یِم مانن وٲلۍ آسن جناب رسول اکرم، یِمن محبت آسہِ جناب رسول کائنات صلی اللہ تعالیٰ علیہ وسلم۔ بہرحال، مےٚ کٔر آز اوس یۄس یہِ پروگرام، یہِ اوس اصلاحی اکھ پروگرام اکھ، تہٕ مےٚ کٔر اکھ آیت شریفہ تلاوت ذِکرِ حوالہٕ، تہٕ بہٕ گژھٕ انشاءاللہ أتھۍ آیت شریفس کُنُے۔ تہٕ مختصر تہٕ کم قلیل انداز اندر کرٕ بہٕ کینٛہہ عرض تُہنٛدِس خدمتس منٛز، لیکن رب کریمس کُن کرو یِہوٚے دعا کہ پروردگار کائنات دِیِن اَسہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ چھُنا؟ اللہ تبارک و تعالیٰ چھُ قرآن مجیدس منٛز ذکر کران، قرآن مجیدس منٛز فرماوان پروردگار سُنٛد واضح کلام، "فاذکرونی اذکرکم۔" ؤنِو سٲری، "فاذکرونی اذکرکم واشکروا لی ولا تکفرون۔" "فاذکرونی اذکرکم۔" رب دپان، تُہۍ کٔرِو مےٚ یاد۔ ؤنِو سٲری، تُہۍ کٔرِو۔ اگر تُہۍ سٲری آلو دِیِو، جواب دِیِو تہٕ بہٕ روزٕ ییٚتہِ، اگر نہٕ تہٕ بہٕ گژھٕ نۄقصان۔ رب فرماوان قرآن منٛز، "فاذکرونی اذکرکم۔" یہِ تُہۍ کٔرِوُن خدا یاد، تُہۍ کٔرِو رب یاد۔ آ، تُہۍ کٔرِوُن خدا یاد، تُہۍ کٔرِو رب یاد۔ اگر بہٕ تۄہہِ پرٛژھٕ، تُہۍ کُس چھِوٕ وٕنکیٚس یاد کران؟ کیٛاہ ؤنِو سٲری؟ ییٚمہِ پروگرامُک یُس تۄہہِ انعقاد کوٚر، یہِ 12 بجے پٮ۪ٹھ گوٚوا، 11 پٮ۪ٹھ گوٚوا، 1 پٮ۪ٹھ گوٚوا، 2 پٮ۪ٹھ گوٚوا، یاد کُس ٲسِو تُہۍ کران؟ ؤنِو سٲری، کُس ٲسِو یاد کران؟ تُہۍ ما ہنٛگہٕ منٛگہٕ ییٚتٮ۪ن بِہِتھ؟ سون مقصدٕے چھُ میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، میٲنۍ رب العالمین فرمو قرآن مجیدس منٛز، "فاذکرونی اذکرکم واشکروا لی ولا تکفرون۔" دوٚپُن، یِمو بہٕ یاد کوٚرُس، یِمو پروردگارِ کائنات سٕنٛز ذِکر کٔر، یِمو پروردگارِ کائنات دۄہ راتھ یاد کوٚر، "فاذکرونی اذکرکم"، یِہٕنٛز یاد چھُ کران ذاتِ پاکِ حضرتِ اللہ۔ یا تُہۍ پروردگارِ کائنات یاد گٔیو، ربا چھُو تُہۍ یاد کران۔ میانہِ کیٚنٛہہ جوانا، میانہِ کیٚنٛہہ بزرگا، میٲنۍ موجی تہٕ میٲنۍ بیٚنہِ، یتھ محفلہِ منٛز یِوان والیو، میانیو بزرگو، میانیو جوانو، یہِ نہ کانٛہہ یورٕ گٔژھِتھ گرِ ونی کانٛہہ مکا کوٚرُتھ ٹایم ضایع۔ ژٕ دٔپِس، مےٚ گٔے زٕ چیٖز حٲصِل، دٔپی ما کم زٕ چیٖز؟ دٔپِس، مےٚ فرموو پروردگارِ کائناتن، ییٚلہِ ژٕ مےٚ یاد کرکھ، ژٕ کرکھ بہٕ یاد، ژٕ کرکھ مےٚ لُکن منٛز یاد، ژےٚ کری پروردگار عرشِ اعظمس پٮ۪ٹھ یاد، ژٕ کرکھ مےٚ زٔمیٖنس پٮ۪ٹھ یاد، بہٕ کرکھ ژٕ عرشِ اعظمس پٮ۪ٹھ یاد، ژٕ کرکھ مےٚ کیٚنٛہہ کِس سرزمیٖنس منٛز یاد، ژےٚ کری لامقام پروردگار یاد، ژٕ کری پروردگارِ کائنات عام لُکن منٛز یاد، لیکن رب چھُے دپان، بہٕ کرکھ ژٕ پننٮ۪ن ملکن منٛز یاد۔ یا ژٕ مےٚ عام لُکن منٛز یاد کرکھ، پروردگار کری ژےٚ پننٮ۪ن ملکن منٛز یاد۔ توے فرموو گوٚو گۄڈٕنیُک چیٖز، دٔپجس یِہوٚے میلیو، مےٚ کوٚر خدا یاد تہٕ خداین کوٚرنس بہٕ یاد۔ ہیوٚر دٔپی میلیوٕے کیٛاہ؟ دٔپجس ییٖتِس کالس بہٕ دُکانہٕ پٮ۪ٹھ پٮ۪ٹھ بیٚہما، تیٖتِس کالس بیوٗٹھُس ؤلین ہٕنٛدِس دربارس منٛز۔ ییٖتِس کالس بہٕ گرن منٛز بیٚہما، تیٖتِس کالس بیوٗٹھُس رب سٕنٛدِس دربارس منٛز۔ ییٖتِس ٹایمس بہٕ خداے سٕنٛدِس دربارس منٛز بیوٗٹھُس، تیٖتِس کالس بچوس غیبت کرنہٕ نِش، تیٖتِس کالس بچوس غیبت نِش، تیٖتِس کالس بچوس چُغل خور نِش، تیٖتِس کالس بچوس منافقت نِش، تیٖتِس کالس بچوس بدکٲری نِش، تیٖتِس کالس بچوس ہر کُنہِ بُرٲیی نِش، تیٖتِس کالس بچوس دُکانو تہٕ گلیو بیٚہنہٕ نِش۔ بہٕ اوسُے حوالہٕ گوٚمُت پروردگارس۔ ییٖتِس ٹایمس مےٚ خدا یاد کوٚر، خداین ژوٚٹُس بہٕ دُنیا نِش، خداین اوٚنُس بہٕ دُنیا نِش واپس۔ خداین دوٚپ، ولا ولا، یہِ ہیا چھے توبٕچ گٔر، یہِ ہیا چھے توبُک وقت۔ اکھ کَرکھ مےٚ یاد تہٕ بہٕ کَرَتھ ژٕ یاد۔ بیٚیہِ ہا چھے اَتہِ میٲنۍ ؤلی، ییٖتِس کالس یِمن ؤلین ہٕنٛدِس دربارس منٛز بیٚہکھ، اَتہِ ہا چھے رب سٕنٛز رحمت۔ ولا ولا گژھا ژٕ تہِ رحمتس امیدوار۔ سبحان اللہ۔ وۄنۍ ما چھُ میٲنِس أمِس عاشقِ رسول سُنٛد ٹایم ضایع گژھان؟ لیکن میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، آج یہ بات بھی سن لو، یہ بات بھی سن لو میرے عزیزو، جو میں نے آیت شریفہ تلاوت فرمائی، رب دپان فاذکرونی اذکرکم واشکروا لی ولا تکفرون۔ ییٚمۍ بہٕ یاد کوٚرُس، یُس خداے سُنٛد ذِکر کرِ، أمِس چھُ رب یاد کران، أمۍ سُنٛد ذِکر چھُ پروردگارِ کائنات کران۔ رب چھُ دپان، میانیو ملکو، مجھے بتا کہاں سے آئے ہو؟ یِم ملک تہِ آسن یورٕ جواب دِوان، اے سانہِ پروردگار، أسۍ ٲسۍ کیٚنٛہہ کِس سرزمیٖنس منٛز۔ سبحان اللہ۔ یہِ چھُس نہٕ بہٕ ونان کینٛہہ، یہِ چھُ میون نبی ونان۔ سبحان اللہ، بے شک۔ یہِ چھُ ونان میون رسول۔ میٲنۍ ٹٲٹھۍ نبیَن فرموو، ییٚلہِ کُنہِ جایہِ ذِکرِ ہٕنٛز محفل آسہِ آسان، چاہے ذِکر اللہ چھِ آسان، چاہے ذِکرِ رسول چھِ آسان، دوٚپُن، اَتھ جایہِ چھِ ملک گژھان، یِم چھِ واپس یِوان، اے سانہِ خدایہِ، تلو فلٲنی جماعت اوس گۄڈٕ۔ کُن پھیٖرتھ، میٛانیو ملکو، مےٚ دیٖتو جواب، تُہۍ کتہِ ٲسۍ؟ رب چھُ زانان یِم کتہِ ٲسۍ۔ توتہِ چھُکھ رب العالمین فرماوان، او میرے ملکو، میرے فرشتو، مجھے بتاؤ، تُہۍ کتہِ ٲسۍ؟ یِم چھِ آلو دِوان، أسۍ ٲسۍ فلٲنی جایہِ۔ رب چھُکھ دپان، ؤنِو تِم کیٛاہ ٲسۍ منٛگان؟ ؤنِو سٲری۔ تِم کیٛاہ ٲسۍ؟ تِم کیٛاہ ٲسۍ ژھانڈان؟ یِم ملک، یِم فرشتہٕ چھِ یورٕ جواب دِوان، اے سانہِ پروردگارا، تِم ٲسۍ کرٛٮ۪کھ دِوان، اللہم اجرنی من النار۔ ژٕ تہِ پَر بڑِ پہم، اللہم اجرنی من النار۔ اے سانہِ پروردگارا، تِم ٲسی نجات منٛگان از نارِ جہنم۔ تِم ٲسی منٛگان، پتہ چھِ ونان، تِم ٲسۍ منٛگان کمہِ نِش؟ اے میٛانیو ملکو، مےٚ دیٖتو جواب، اگر تِم جہنم نِش نجات ٲسۍ منٛگان، مےٚ دیٖتو جواب، تِمو چھا جہنم وٕچھمُت؟ نہ، سانہِ خدایا، تِمو چھُنہٕ وٕچھمُت۔ فرماوان چھُ رب، میٛانیو ملکو، اگر تِمو جہنم وٕچھمُت آسہِ ہا، تیٚلہِ کیٛاہ آسن تِم کران؟ یِم ملک چھِ دپان، سانہِ خدایا، تیٚلہِ منٛگن تِم دۄہ رات نجات از نارِ جہنم۔ آ میٛانیو ملکو، بیٚیہِ کیٛاہ ٲسۍ منٛگان؟ تِم چھِ دِوان یورٕ آلو، اہن حظ سانہِ خدایہِ، بیٛاکھ آلو ٲسۍ دِوان، اللہم انی اسألک الجنہ۔ اے سانہِ خدایا، أسۍ چھِ جنتُک سوال کران۔ اے میٛانیو ملکو، یِم ٲسیا جنت ژھانڈان؟ اہن حظ سانہِ خدایا، یِمو چھا جنت وٕچھمُت؟ یِم چھِ یورٕ آلو دِوان، اہن حظ سانہِ خدایا، تِمو چھُنہٕ جنت وٕچھمُت۔ اگر یِمو جنت آسہِ ہے وٕچھمُت، تیٚلہِ کیٛاہ؟ یِم چھِ یورٕ جواب دِوان، خدایا، تیٚلہِ دِیَن یِم راتھ دۄہ چانہِ محفلہِ منٛز، راتھ دۄہ مسجدن منٛز، راتھ دۄہ ذِکرِ منٛز، مگر چون یہِ جنت کرِہن طلب۔ رب چھُ دپان، میٛانیو ملکو، تُہۍ روٗزِو گواہ، ییٚلہِ یِم نجات ٲسۍ منٛگان از نارِ جہنم، ییٚلہِ یِم جنت تہِ ٲسۍ منٛگان، نجات تہِ ٲسۍ جہنم نِش منٛگان، تُہۍ روٗزِو گواہ، یِمن دیُت مےٚ نجات از نارِ جہنم، عطا کوٚرُکھ جنت المأویٰ ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ ما گژھن ٹایم بنٛد؟ ؤنِو سٲری، یِہوٚے ٹایم چھُ غنیٖمت۔ ژٕ مہٕ دَپٕے فلٲنۍ آو وۄنۍ مَتہِ ییٚتٮ۪ن، ژےٚ کیٛاہ چھُے اَسہِ کَرُن؟ ژےٚ چھےٚ لُکھ سۄمبراوٕنۍ واز پَرنہٕ خٲطرٕ؟ اَکوے ٲسۍ تَن۔ حسن بصری اوس واز پَران تہٕ سُہ اوس دَپان، یِمَن کُن نظر۔ ییٚلہِ سٲرسٕے جماعتَس نظرا اوس ترٛاوان، اَتہِ اوس وٕچھان رابعہ بصریہ چھا کِنہٕ نہ۔ رابعہ بصریہ ٲس خاتوٗن، مستوٗرات، زَنان مٔہنیوٗ۔ پَتہٕ اوس یِوان وَننہٕ، یہِ کیٛازِ چھِ ژھانڈان؟ دوٚپُکھ، جماعتَس منٛز چھُ واز بوزَن واجِنۍ یِہوٚے ہوت، تَوَے چھِ یِہوٚے ژھانڈان۔ سبحان اللہ۔ تُہۍ کیٛاہ کَرُن یِمَن بُڈَن تہٕ شُرٮ۪ن؟ کانٛہہ چھُ آسان پٔرِتھ تہِ اَن پَڑھ، تُجھے اس کو کیا کرنا ہے؟ یہِ چھُنہٕ ضروٗری کینٛہہ دیٖندار آسہِ عٲلِم۔ یہِ چھُنہٕ ضروٗری کینٛہہ دیٖندار ہیٚکہِ عمل وول ٲسِتھ۔ یہِ چھُنہٕ ضروٗری ٲسِتھ کینٛہہ کانٛہہ روشن روٗد۔ جانے دو کوئی بات نہیں، جانے دو کوئی بات نہیں، کوئی جماعت میں نہ آئے، کوئی پریشانی نہیں۔ تُہۍ کٔرِو تِمنٕے لُکن روش، تِمنٕے لُکن تُہۍ واپس یِم آیہِ، تِمنٕے چھِ حفاظت کَرٕنۍ۔ تِمنٕے چھُ وَنُن قال اللہ وقال رسول۔ تہٕ لہذا رب چھُ دَپان، تُہۍ روٗزِو گواہ، یِمن کٔر مےٚ مغفرت۔ ؤنِو سٲری، یِمن کٔر مےٚ مغفرت۔ لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، مختصراً بوز حدیث مبارک، پروردگار کائنات سُنٛد کلام مبارک بوز، میانہِ جوان، میانہِ بزرگا، میانہِ ٹاٹھیو عزیزا، پروردگار کائنات فرماوان قرآن مجید منٛز، الا بذکر اللہ تطمئن القلوب۔ دوٚپُن، دِلن چھُ اطمینان میلان مگر ذِکرِ سۭتۍ۔ بے شک۔ کَمہِ سۭتۍ؟ ذِکرِ سۭتۍ۔ ییٚتہِ حظ چھُ کروڑ بوٚد تہِ کانٛہہ تنخواہ نِوان، مگر سُہ تہِ آسان پریشان۔ بے شک۔ تُہۍ روٗزِو مےٚ کُن۔ بے شک۔ ییٚتہِ حظ چھُ کانٛہہ لَچھ رۄپیہِ تنخواہ نِوان، مگر سُہ تہِ آسان پریشان۔ ییٚتہِ حظ چھُ کانٛہہ 10 ساسُن مُلٲزِم، سُہ تہِ آسان پریشان۔ اما میانہِ خۄدایہِ کیٛاہ؟ بہٕ وَنَے زُو چٲنِس قۄدرَتَس، بہٕ وَنَے پان چٲنِس نبی صٲبنہِ عظمتَس۔ یہِ کیٛاہ وجہ، یہِ کیٛاہ دٔلیٖل؟ دوٚپُن، وَلا وَلا بوز، مولانا سُن لے۔ او، کیٛاہ لُکو بوٗزِو، رب دَپان، الا بذکر اللہ تطمئن القلوب۔ اگر رۄپین منٛز سکوٗن آسہِ، اگر رۄپین منٛز قرار آسہِ، اگر دولتس منٛز اطمینان آسہِ، اگر بلڈنگن منٛز سکوٗن آسہِ، تیٚلے فرعونس یوٗت اوس، مگر قرارٕے اوسُس نہٕ۔ تیٚلے ہامانس یوٗت اوس، مگر قرارٕے اوسُس نہٕ۔ تیٚلے ابو جہل لعینس یوٗت اوس، مگر قرارٕے اوسُس نہٕ۔ تِمن ہے مےٚ ییٖژاہ بَجہِ بلڈنگ دِژاے، فرعون تٔمۍ، تٔمۍ خۄدٲیی دعویٰ کوٚر، مگر قرارٕے اوسُم نہٕ۔ میانہِ خۄدایا، یہِ کیٛاہ وجہ، یہِ کیٛاہ دٔلیٖل؟ دوٚپُن، قرار چھُ تٔمۍ سٕے، ییٚمِس نبی تہٕ خۄدا دِلس منٛز بسیو۔ سبحان اللہ۔ یا قرار چھُ تٔمۍ سٕے، ییٚمۍ صُبحٕچ نٮ۪ماز پٔر۔ قرار چھُ تٔمۍ سٕے، ییٚمۍ صُبح نٮ۪ماز پرنہٕ پتہٕ دعایہِ صُبح پوٚر، مگر پوٚرُن کیٛاہ؟ سبحان اللہ وبحمدہ۔ سبحان اللہ العظیم وبحمدہ۔ استغفر اللہ العظیم واتوب الیہ۔ دوٚپُن، قرار چھُ تٔمۍ سٕے، ییٚمۍ یہِ دعایہِ صُبح پوٚر۔ قرار چھُ تٔمۍ سٕے، ییٚمۍ یہِ نٮ۪ماز تہِ پٔر، مگر منافقانہ نٮ۪ماز پران، جٲہلن ہٕنٛز نٮ۪ماز پران، منافقن ہٕنٛز نٮ۪ماز پران، گستاخانہ نٮ۪ماز پران۔ مےٚ دوٚپ، میانہِ نبی زُو وَنے تہِ کیٛاہ؟ دوٚپُن، نٮ۪ماز گٔے سۄے، ییٚمِس نٮ۪مازِ منٛز نبی سُنٛد محبت آسہِ۔ یہِ نٮ۪ماز گژھِ آسٕنۍ نبی صٲبنہِ محبتٕچ نٮ۪ماز، تہٕ سۄے گٔے نٮ۪ماز۔ اتھ نٮ۪مازِ گژھِ آسُن درود، تہٕ سۄے گٔے نٮ۪ماز۔ اتھ نٮ۪مازِ گژھِ آسٕنۍ نبی صٲبس سلام، تہٕ سۄے گٔے نٮ۪ماز۔ اتھ نٮ۪مازِ گژھِ آسٕنۍ ذکر اللہ سۭتۍ، تہٕ سۄے گٔے نٮ۪ماز۔ اتھ نٮ۪مازِ گژھِ آسٕنۍ اوراد سۭتۍ، تہٕ سۄے گٔے نٮ۪ماز۔ اتھ یہِ نٮ۪مازِ گژھِ آسُن اولیاہن سۭتۍ محبت، تہٕ سۄے گٔے نٮ۪ماز۔ یُس دُنیا نِش یِمو اولیاو نِش چھلنہٕ آو، یِمو نبی صٲبنہِ محبت نِش چھلنہٕ آو، ییٚمِس نہٕ نبی صٲبن محبتٕے روٗد، صحابن ہُنٛد محبتٕے روٗد، اولیاہن ہُنٛد محبتٕے روٗد، مےٚ دیٖتو جواب، سۄ کۄس نٮ۪ماز پران؟ ؤنِو سٲری، نہ شاید چھُ یہِ نٮ۪ماز چھَنہٕ خۄدایَس ضروٗرت کینٛہہ۔ اتھ نٮ۪مازِ گژھِ آسُن ذکر اللہ، ذکر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھُ عادت، بہٕ چھُس قرآن حدیثٕے کتھ کران۔ مےٚ چھُ عادت، کیازِ یہِ پتہٕ چھُ واریاہ یِوان۔ دَپان، نہ، ژٕ کیٛاہ اوس وَنان؟ یہِ اوسا دٔلیٖل وَنان؟ آیا سُن لو میانیو جوانو، میانیو بزرگو، مےٚ دیٖتو جواب، نٮ۪مازِ پتہٕ ذکر کرن وٲلۍ کم؟ نہ، تُہۍ چھِو وَنان؟ انشاءاللہ أسۍ۔ أسۍ چھا کران؟ بے شک۔ کِنہٕ بیٚیہِ چھُ کانٛہہ پران؟ سبحان اللہ کم پران؟ أسۍ۔ نہ، تُہۍ نے چھِو سٲری ؤنِو۔ الحمدللہ کُس پران؟ أسۍ۔ اللہ اکبر کُس پران؟ أسۍ۔ لا الہ الا اللہ وحدہ لا شریک پران کُس؟ أسۍ۔ اوراد شریف پران کُس؟ أسۍ۔ کلمات پران کُس؟ أسۍ۔ ذکر اللہ کران کُس؟ أسۍ۔ ذکر رسول کران کُس؟ أسۍ۔ درود و سلام پران کُس؟ أسۍ۔ لہذا چھِ ذکر کرن وٲلۍ أسی۔ انشاءاللہ۔ ذکر پرن وٲلۍ چھِ۔ یا یس ووٚن علمدار شُریانی حضرت شیخ نور الدین نورانی رحمۃ اللہ۔ کیٛاہ ؤنِو سٲری؟ ووٚنُن نا؟ ووٚنُن ذکرِ اکبر تو دوران زالس کُن۔ نتہٕ پران پران زٮ۪و تل پھُٹیو، مگر تسکیٖس کرٕنۍ تٔجی نہٕ زانٛہہ۔ مگر ژےٚ تہِ مےٚ کیٛاہ ووٚنُن؟ اما یِمن عام لُکن کیٛاہ ووٚنُن؟ یِمو ذِکر کٔر تہٕ مۄکلے، مگر ذِکر تٔجِکھ نہٕ کرٕنۍ۔ نتہٕ پران، ذِکر کران کران، تسبیح پھِران، اوٚنٛگجہِ تہِ کجیو، مگر پھکہٕ لد سٕے بوے ژٔجی نہٕ زانٛہہ۔ بے شک۔ نعرہ تکبیر۔ اللہ اکبر۔ نعرہ تکبیر۔ اللہ اکبر۔ نبی کا دامن۔ کیٛاہ سا گوٚو؟ اگر دپان علمدار شیخ نور الدین نورانی بہٕ ونہٕ زُو، دپان ذِکر کٔرِتھ زٮ۪و تل پھٔجیو، مگر تسکیٖس کرٕنۍ۔ تسبیح پھِران، زٮ۪و تل گٔجیو۔ ہاں؟ یا تسبیح پھِران، اوٚنٛگجہِ تہِ کجیو، مگر پھکہٕ لدس سٕے بوے ژٔجی نہٕ۔ تہِ کیٛاہ؟ یُس یہِ پھکہٕ لد بانہٕ چھُ، اتھ اوس چھلُن نبی صٲبنہِ محبت سۭتۍ۔ بے شک۔ ییٚلہِ نبی صٲبُن محبتٕے روٗد نہٕ کُنہِ، ذِکر لگہِ کتھ؟ آ، ذکر اللہ چھُ شوٗب نبی صٲبنہِ محبت سۭتۍ۔ ییٚلہِ نہٕ سُہ محبتٕے کُنہِ روٗز، تہٕ سُہ کتھ پرِ؟ یہِ چھُ صحیح۔ وَلہٕ پَکہٕ میون میانہِ جوانا، میانہِ بزرگا، میانہِ ٹاٹھۍ عزیزا۔ سورۃ المزمل پروردگار کائنات فرماوان، "واذکر اسم ربک وتبتل الیہ تبتیلا۔" دوٚپُن، ہتا میانہِ جوانا، ہتا کیٛاہ کہِ بُزرگا، ژےٚ نہ آسی توٚتامَتھ سکوٗنٕے یِوان صُبحن مسجد منٛز، یوٚتام نہٕ ژٕ پران آسکھ، سبحانک ما شکرناک حق شکرک، سبحانک ما عبدناک حق عبادتک۔ دوٚپُن، ییٚلہِ ژٕ خۄداے سٕنٛز یاد آسکھ کران، ییٚلہِ ژٕ خۄداے سٕنٛز ذِکر آسکھ کران، وتبتل الیہ تبتیلا، یہِ دُنیا ٲسۍزٮ۪کھ طرف ترٛاوان تہٕ یاد ٲسۍزٮ۪ن پروردگار کران۔ بے شک۔ یہِ کُس یاد؟ دٔپِو حنفی۔ حنفی۔ کم چھِ کران؟ حنفی۔ یا تُہۍ چھِو کتھٕے کران کم؟ حنفی۔ سٲنۍ عزیز، سٲنۍ بُزرگ۔ بے شک۔ اوراد چھِ پران سٲنۍ تِمے ریش سفید بُزرگ یِم سٲنۍ ٲسۍ ترٛیٚیِم۔ نٔے چھا پران؟ اگر وۄنۍ پرٛانیو منٛز اوس نہٕ کانٛہہ سا دٔچھُن کھووُر گوٚو، تٔمۍ سٕنٛدۍ پٲٹھۍ تہِ دوٚپ، یہِ چھُنہٕ کُنی۔ بے شک۔ مگر ذکر اللہ کرن والٮ۪ن چھُ رٲچھ ذاتِ پاکِ حضرتِ۔ اللہ۔ اوے فرمو میٲنۍ پروردگارِ کائناتن قرآنس منٛز، الذین یذکرون اللہ قیاما وقعودا وعلی جنوبہم۔ دوٚپُن، عقل منٛد چھِ تِمے لوٗکھ۔ زُو وَندَے۔ ژٕ تہِ وَن۔ عقل مند چھِ تِمے لوٗکھ۔ نہ، نہ، عقل مند چھِ تِمے لوٗکھ۔ بٔڑۍ بٔڑۍ عقل مند چھِ تِمے لوٗکھ۔ کٕم لوٗکھ؟ یِمو وٕنکٮ۪ن گرِ بِہِتھ۔ نہ، نہ۔ یِمو دوٚپ، یہِ محفل ٲس مناوٕنۍ تِمے یا۔ نہ۔ یِمو دوٚپ، اَسہِ آو نہٕ بننَے تِمے یا۔ نہ۔ آسنَے گوٚژھُکھ تِمو منٛز آسنُے۔ ژےٚ ییٚتٮ۪ن نبی صٲبنہِ عشقُک آلو گژھی تہٕ ژٕ گوٚژھُکھ لارُن۔ بے شک۔ نہ، ژےٚ نَے گوٚژھُے گِلَے گژھُن۔ سبحان اللہ۔ حاجی صٲبن ووٚنُے نہٕ مےٚ۔ ژےٚ نَے گوٚژھُے گِلَے گژھُن، نواز صٲبن ووٚنمُے نہٕ۔ ژےٚ نَے گوٚژھُے گِلَے گژھُن، حٲج صٲبن ووٚنمُے نہٕ۔ ژٕ گوٚژھُکھ دَپُن، اما یہِ تہِ چھا کتھا، اگر نہٕ محفلہِ منٛز گژھِ توتہِ دِمہٕ ہا بوٗٹنٕے تَل۔ بے شک۔ یہِ چھُوا؟ یہِ چھُوا؟ ہتا بہٕ چھُس حض دَپان، اے میانہِ پروردگارا، اگرچہِ نثار صٲب وٲعظ تہِ چھُ، اگر خطیب تہِ چھُ، امام تہِ چھُ، نعت خوان تہِ چھُ، مگر بہٕ چھُسے دَپان، اگر نہٕ مےٚ عاشقِ رسولن منٛز جاے میلے، توتہِ تُلزٮ۪م تِمن سۭتۍ، یِم یِمن عاشقِ رسولن بوٗٹھ پکناوان ٲسۍ۔ سبحان اللہ۔ تُلزِ تِمنٕے سۭتۍ، یِم یِمن بوٗٹھ ٲسۍ پکناوان، یِم یِمن ؤلین ہٕنٛدٮ۪ن دربارن منٛز ٲسۍ ڈُوان۔ مےٚ تُلزِ تِمن ڈُون والٮ۪ن سۭتۍ، یِم چٲنِس نبی صٲبنِس تتھ روضے مبارکس أنٛدۍ أنٛدۍ ٲسۍ صفٲیی کران، جھاڑو دِوان تہٕ رسو دِوان۔ مےٚ تُلزِ تِمنٕے سۭتۍ۔ مےٚ کتہِ چھِ یہِ گِلہٕ شِکوٕ؟ ژٕ مےٚ بُلایکھا نہ بُلایکھا؟ ژٕے گوٚژھکھ گرٕ ترٛاوُن، ژٕے گوٚژھکھ کٲم کار ترٛاوُن، ژٕے گوٚژھکھ مکان ترٛاوُن، ژٕے گوٚژھکھ سورُے کٲم یک طرف ترٛاوُن۔ ژٕ گوٚژھکھ دَپُن، آز چھم دعوت رسوٗلِ کریٖمس۔ ژٕ گوٚژھکھ زانُن، واے میانہِ کیس منٛز چھِ، علاقس منٛز چھِ سۄ بٔچی اکھ، أمۍ چھِ قرآنِ مجیدٕچ اکھ آیتا پٔرمٕژ، أمۍ چھِ سپارٕ حفظ کٔرمٕژ، أمۍ چھِ سورہ یاسین تلاوتِ کلامِ مبارک سورہ زبٲنی یاد کوٚرمُت، یتھ مےٚ ربن دوٚپ، یاسین والقرآن الحکیم انک لمن المرسلین۔ دوٚپُن، میانیو یارو، ہتا میانیو صحابو، سُہ نہ چھُنہٕ کانٛہہ تہِ چیٖز یتھ نہٕ خۄداین دِل دیُت۔ سُہ چھُنہٕ کانٛہہ چیٖز یتھ نہٕ خۄداین کیٛاہ دیُت؟ دِل۔ بیٚیہِ بہٕ وَنہٕ حضور تُہۍ روٗزِو یِکُن۔ سُہ چھُنہٕ کانٛہہ چیٖز یَس نہٕ خۄداین کیٛاہ دیُت؟ دِل۔ اِنسانَس تہِ دیُتُن دِل۔ کانٛہہ چیٖزا تھوٚو نہٕ دِل بغٲر۔ مگر پروردگارن کٔرۍ 114 سوٗرٕ نٲزِل کم و بیش۔ پروردگارن کٔرۍ 6660 آیت کم و بیش، یعنی آیت نٲزِل۔ اللہ اکبر۔ اہن حض، میانہِ نبی زُو وَنَے، دوٚپُن، ہر کُنہِ چیٖزَس ہسا چھُ دِل، مگر قرآنِ مجیدُک دِل ہا چھُ سورہ یاسین۔ قرآنِ مجیدُک دِل ہا چھُ سورہ یاسین، مگر ییٚمۍ میانہِ بیٚنہِ یاد کوٚر، ییٚمۍ میانہِ کورِ یاد کوٚر، سورہ یاسین پننِس دِلس منٛز تھووُن، أمۍ ہا تھوو قرآنُک دِل پننِس دِلس منٛز۔ أمۍ ہا تھوو قرآنُک دِل پننِس دِلس منٛز۔ أمِس ونو کیٛاہ؟ توے فرمو میٲنۍ تاجدارن، ییٚمۍ پوٚر قرآنِ مجید الف لام میم۔ یِم کٔژ حروف آیہِ؟ زٕ ونن۔ یہِ کُس زانہِ الف لام میم کیٛاہ گوٚو؟ یہِ زانہِ میون خۄدا تہٕ خۄداے سُنٛد رسوٗل۔ یاسین ووٚنُن میٲنِس ٹٲٹھِس نبیَس، مزمل ووٚنُن میٲنِس ٹٲٹھِس نبیَس، محمد تہِ ووٚنُن میٲنِس ٹٲٹھِس نبیَس، مدثر ووٚننس، طٰہٰ ووٚننس، کم کم لقب ؤننس، آلو دیُتنس قرآن منٛز۔ دوٚپُن، مگر یاد آو، الف لام میم، یہِ نہ زانہِ کانٛہہ، یہِ زانہِ خۄدا تہٕ خۄداے سُنٛد رسول تہِ کیٛاہ گوٚو۔ مگر ییٚمۍ یِم الف لام میم پوٚر، یِمن ترٛٮ۪ن حروفن چھُ پروردگار 30 نیکی دِوان نامۂ اعمالس۔ سبحان اللہ۔ سبحان اللہ۔ کٔژ؟ 30 نیکی۔ کیٛاہ پرنس؟ الف لام تہٕ مُخٲلِف آسہِ دَپان، یِمو کیٛاہ پوٚر؟ مُخٲلِف دَپہِ، یِمو کیٛاہ پوٚر؟ مےٚ کُن چھُوا سٲری؟ مجھے معاف کرنا۔ یہِ وَنہِ۔ آ، اگر اَندِ دار ووٚنمُت اکھ آسہِ، اَندِ دارس گوٚو، پتہٕ ٲسِن سُہ راتھ گوٚمُت، ژورِ دۄہہِ ییٖتن تورٕ مُفتی بٔنِتھ۔ اگر تٔمِس گوٚو 10 ساس، سُہ بنیو مُفتی۔ یِتھ پٲٹھۍ گژھان چھُ۔ یِتھ پٲٹھۍ پتھ کُن واریاہ بنے، مجھے معاف کرنا۔ وۄنۍ کیٛاہ فرمو پروردگارن؟ دوٚپُن، عقل مند لوٗکھ چھِ تِمے۔ زُو وَنَے۔ عقل مند لوٗکھ چھِ تِمے۔ کم؟ اہن حظ، خداے کم؟ دوٚپُن، یذکرون اللہ، یِمو خدا یاد کوٚر، یِمو خداے سُنٛد ذِکر کٔر، یِمے لوٗکھ چھِ عقل مند، یِم میانہِ ماجہِ میانہِ کورِ، میٲنۍ بُزرگ جوان کٔرِتھ درٛاے۔ کیٛازِ؟ اکھ موج آسہِ وٕنکیٚن سۄ بِہِتھ گرس منٛز آسہِ غٲبت کران، مگر یۄس موج یوتام یہِ بچے، بے شک۔ یہِ بیٛاکھ میٲنۍ بیٚنہِ آسہِ، سۄ تہِ یۄس گرِ آسہِ وٕنکیٚن ٹی وی یس برونٛٹھ ننٛگہٕ ناچ وٕچھان، مگر میٲنۍ بیٚنہِ آیہِ یوتام یہِ بچے۔ ؤنِو سٲری۔ اکھ جوان آسہِ وٕنکیٚس، سُہ آسہِ وٕنکیٚن تہِ کُنہِ جایہِ شراب چٮ۪وان، چرس چٮ۪وان، بنگہِ چٮ۪وان، کیٛاہ کیٛاہ پتہ کیٛاہ کیٛاہ آسہِ کران۔ مگر وٕنکیٚن وفادار جوان گوٚو سُے، یُس یوٚتن آو تہٕ گۄناہ نِش بچو۔ بے شک۔ وۄنۍ چھا یہِ بہتر کِنہٕ ہُہ؟ ہے، وَن سا، وۄنۍ چھا یہِ موج بہتر کِنہٕ یۄس گرِ چھِ غٲبت کران؟ وۄنۍ چھا یِہوٚے موج بہتر کِنہٕ یۄس گرِ چھِ بازرس پھیران؟ دَپ، یِہوٚے چھِ بہتر، یۄس یوٚتن آیہِ، أمۍ بوٗز قال اللہ، قال محمد رسول اللہ صلی اللہ علیہ وسلم۔ آخری کتھ میانیو جوانو، وۄنۍ کیٛاہ فرمو ربن؟ دوٚپُن، عقل مند لُکھ چھِ تِمے، یِمو خدا یاد کوٚر، یِمو ذکر اللہ کوٚر، مگر کتھ حالتس منٛز؟ تُہۍ چھا مےٚ کُن؟ تُہۍ روٗزِو مےٚ کُن۔ کتھ حالتس منٛز کوٚرُکھ یاد؟ قیاما وقعودا وعلی جنوبہم۔ چاہے یِم کھڑا ٲسیا، مگر خدا کوٚرُکھ یاد۔ بے شک۔ یِم کھڑا ٲسیا، خدا کوٚرُکھ یاد۔ یِم بِہِتھ ٲسیا، خدا کوٚرُکھ۔ یِم پکان ٲسیا، خدا کوٚرُکھ۔ یِم شٔنگِتھ ٲسیا، خدا کوٚرُکھ۔ یِم کِتھ پٲٹھۍ ٲسۍ، ہر حالس منٛز کوٚرُکھ یاد ذاتِ پاکہِ حضرت، ہر حالس منٛز کوٚرُکھ یاد جناب رسول اکرم۔ صلی اللہ علیہ وسلم۔ یِمے چھِ عقل مند۔ زُو وَنَے، یِمے چھِ، ؤنِو سٲری، یِمے چھِ۔ مگر أتھۍ جایہِ فرمو بیٚیہِ جایہِ، دوٚپُکھ آلِ عمرانس منٛز، دوٚپُکھ عقل مند چھِ یِم، یِمو یاد کوٚر سُہ خدا۔ ہے، تُہۍ چھا مےٚ کُن؟ یِمو یاد کوٚر، تٔمِس چھُ پتہ کُس آو، تٔمِس چھُ پتہ کُس چھُ تٔمِس ذِکر کران، تٔمِس رب چھُ زانان کُس چھُ یاد کران ذاتِ پاکہِ حضرتِ۔ مگر دوٚپُکھ، یِمے خدا مشرو۔ یِمے خدا مشرو۔ زُو وَنہو، یِمے خدا مشرو۔ نبی تہِ مشرو، خدا تہِ مشرو۔ نہ ذکر اللہ، نہ ذکر رسول۔ وٕچھِو یِمن کیٛاہ ووٚن ذاتِ ذوالجلال، ذاتِ پاکہِ حضرتِ اللہ جل۔ رب العالمین فرماوان قرآنس منٛز، ومن یعش عن ذکر الرحمن نقیض لہ شیطانا۔ یِمو وۄنۍ خدایہِ سٕنٛز ذِکر ترٛٲو۔ یِمو وۄنۍ خدایہِ سٕنٛز ذِکر ترٛٲو۔ لگو وۄنۍ زُو یِمو خدایہِ سٕنٛز ذِکر ترٛٲو۔ یِمو صُبحن نٮ۪ماز پٔر، سلام پھِرِکھ، ؤتھۍ تہٕ درٛاے تہِ شۄنٛگۍ۔ نہ ذِکرٕے کُنہِ، نہ لا الہ الا اللہ کُنہِ، نہ افضل ذِکر فلمنو کُنہِ، نہ سبحان اللہ کُنہِ، نہ الحمدللہ کُنہِ، نہ اللہ اکبر کُنہِ، نہ کلماتٕے کُنہِ، نہ باقٕے چیٖزٕے کُنہِ۔ مےٚ دیٖتو جواب، یِمو مٔشرو نا خدا۔ ؤنِو سٲری، یِمو نَے خدا مٔشرو، تہٕ تیٚلہِ کیٛاہ؟ اگر مےٚ ربن دوٚپ، دَپُن، یِمو غٲفِل روٗدۍ میٛانہِ ذِکرِ نِش، یِما غٲفِل روٗدۍ، یِمو آ ذِکر اللہ ترٛوو، یِمو آ ذِکرِ رسول ترٛوو۔ اوا، اَہَن حظ، خدایہِ تٔمِس کیٛاہ گوٚو؟ دوٚپُن، نُقَیِّض لَهُ شَیْطَانًا۔ رب دَپان، أمِس پٮ۪ٹھ آو شیطان مسلط کرنہٕ۔ استغفر اللہ۔ أمِس پٮ۪ٹھ آو، ہے، أمِس پٮ۪ٹھ آو شیطان مسلط کرنہٕ۔ ییٚمۍ خدا مٔشرو، ذِکر ترٛٲوٕن خداے سُنٛد۔ کیٛازِ یہِ چھُنہ کھڑا بِہِتھ، بیٚہوان بیٚہوان، پَکنَس، شۄنٛگنَس منٛز، ییٚمہِ ساتہٕ یَتھ حالتَس منٛز چھُ، مگر یاد کَرُن خۄدا۔ مگر یہِ وۄنۍ ییٚمۍ مٔشروو، أمِس پٮ۪ٹھ چھُ شیطان مسلط۔ ؤنِو سٲری، أمِس پٮ۪ٹھ چھُ شیطان مسلط۔ فہو لہ قرین۔ رۄب دَپان، یہِ چھُ أمِس یار بَنان، یہِ چھُ أمِس آسان وۄنۍ دورٕ سۭتۍ۔ یہِ چھُ أمِس آسان دورٕ۔ ہے، یہِ چھُ أمِس دورٕ۔ ییٚمۍ خۄدا ییٚتہِ نٮ۪بر کوٚر، نبی ییٚتہِ نٮ۪بر کوٚر، أمِس کُس چھُ وۄنۍ سۭتۍ؟ یہِ بَنیو شیطان سُنٛد یار۔ یہِ نَے وۄنۍ غلط کَرِ، یہِ کیٛاہ کَرِ؟ ییٚتہِ چھِ ماجہِ وۄنۍ کورِ تہِ واریاہ، یِمن تہِ کرٕ بہٕ یِہوٚے عرض، یِم تہِ کرن نٮ۪مازن رٲچھ۔ کیٛاہ کرن؟ نٮ۪مازن۔ یا ؤنِو سٲری، کیٛاہ کرن؟ نٮ۪مازن رٲچھ۔ یِہنٛدِ خٲطرٕ چھِ عبادت۔ یِم پرن تسبیح خاتمہ، سبحان اللہ 33، الحمدللہ 33، اللہ اکبر 34، ہر نمازِ پتہٕ۔ ییٚتہِ چھُوا؟ سبحان اللہ کٔژِ پھِرِ پران؟ 33۔ یِم چھِ أسۍ تہِ پران، یِم تہِ پران۔ الحمدللہ تہِ پران 33 وِزِ، اللہ اکبر تہِ پران 34 وِزِ۔ اَمہِ پتہٕ آسن درود شریف پران رسول کریمس۔ ؤنِو سٲری، اَمہِ پتہٕ آسن پران درود حضرت محمد رسول اللہ۔ سانہِ ماجہِ بیٚنہِ چھِ اکثر پتھر سُلہِ۔ الا أسۍ چھِ خاتوٗن چھَنہٕ اَسہِ یہِ مستوٗرات بیٚنہِ چھَنہٕ وۄتھان کینٛہہ، مگر واریاہ ماجہِ بیٚنہِ چھِ وۄتھان، سۄنٛدراونہِ وۄتھان۔ اگر نہٕ وۄنۍ دان آسہِ، گیسَس پٮ۪ٹھٕے، ہیٖٹرَس پٮ۪ٹھٕے وۄتھان چھِ، گۄڈٕ آسن نٮ۪ماز سجدہ دِوان، یِم کلمات آسن پران، اَمہِ پتہٕ آسن دروٗدا پران رسول کریٖمَس، رٲضۍ آسہِ گژھان خۄدا تہٕ خۄدا چھُ۔ چھُنا ٹھیٖک؟ ؤنِو سٲری۔ یہِ چھُنا یوٚتام تہٕ یِمن تہِ گژھِ کینٛژھا لگُن۔ بے شک۔ چھُنا؟ کیٛازِ نتہٕ کیٛاہ فٲیدٕ آو یِمن ماجن بیٚنٮ۪ن کورٮ۪ن ہُنٛد یہِ ییٚلہِ نہٕ کینٛژھا یِمن حٲصِل گژھِ؟ یِم تہِ تھاوَن خاص طور، یِم آسن نٮ۪مازن رٲچھ کران، یِم آسن نٮ۪مازن رٲچھ کران، بیٚیہِ آسن پننٮ۪ن حقہِ خۄداین، پننٮ۪ن خاندارن ہٕنٛز اطاعت کران۔ بے شک۔ ییٚتہِ چھُوا سٲری؟ اصلاحی معاشرہ کانفرنس چھِ۔ بے شک، بے شک۔ پننٮ۪ن خاندارن ہٕنٛز کرن خاص حفاظت، پننٮ۪ن پانن کرن حفاظت، پننٮ۪ن شرمگاہن، پننٮ۪ن سترن حفاظت، پننِس مولس حفاظت، پننٮ۪ن پانن حفاظت اور پننٮ۪ن خاندارن ہٕنٛز خاص اطاعت۔ یِم کرن پننٮ۪ن خاندارن پنُن پان حوالہٕ اور خاندار آسہِ ییٚمہِ آیہِ ونان، اَمہِ آیہِ چھِ پنٕنۍ زندگی بسر کرٕنۍ۔ بے شک۔ اور یِمے خاتوٗن چھِ آباد دُنیاہس منٛز تہِ آخرتس منٛز تہِ، یِمن پنُن خاندار رٲضۍ آسہِ۔ بے شک۔ یہِ چھُ کلام اللہ، کلام رسول اکرم صلی اللہ تعالیٰ علیہ۔ بہرحال، یہِ چھُ طویل موضوع اکھ، تہٕ بہٕ گژھٕ مۄختصرن کُن۔ آخری حدیث مبارک بوٗزِو میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو۔ عن ابن عباس رضی اللہ تعالیٰ عنہ ان النبی، فرمو رسول اکرم صلی اللہ علیہ وسلم۔ نہ، تٔمِس چھُ وننٕے صلی اللہ تعالیٰ علیہ وسلم۔ کیٛاہ فرمووُکھ؟ دوٚپُکھ، "اربع من اعطیہن۔" فرمووُکھ، ژور چیٖز چھِ تِم۔ کٔژ چیٖز؟ ژور۔ تھوڑا بہت۔ کٔژ چیٖز؟ ؤنِو سٲری، کٔژ؟ ژور۔ اہن حض، یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، "فقد اعطی"، ییٚمِس یِم ژور چیٖز میلے۔ کٔژ چیٖز؟ ژور چیٖز۔ نہ، سٲری ؤنِو۔ ژور چیٖز۔ یِم تھاوَن ماجہِ بیٚنہِ تہِ یاد، بُزرگ تہِ یاد، لۄکٕٹۍ بٔڑۍ یاد۔ فرمووُکھ، ژور چیٖز چھِ تِم، ییٚمِس یِم ژور چیٖز میلے۔ چلو، تۄہہِ منٛز کُس کُس تھاوِ یاد، تُہۍ وٕچھِو مےٚ کُن۔ سٲری اِنشاءاللہ۔ اہن حض، یا رسول اللہ۔ فرمووُکھ، ییٚمِس یِم ژور چیٖز میلے، خیر الدنیا والآخرہ۔ دوٚپُن، نہ میلہِ تٔمِس آخرتس منٛز زانٛہہ یِژھ خوشیا، نہ میلٮ۪س دُنیاہس منٛز زانٛہہ یِژھ خوشیا، یِژھ تٔمِس یِم ژور چیٖز میلنس پٮ۪ٹھ خوشی میلہِ۔ کٔژ چیٖز؟ یُس خوشیا میلہِ تٔمِس کُنہِ جایہِ۔ اہن حض، سانہِ محبوب صلی اللہ تعالیٰ علیہ وسلم، یِم کٕم ژور چیٖز؟ أسۍ حض وَنو پَنُن زُو، سانہِ محبوب صلی اللہ تعالیٰ علیہ وسلم، دوٚپُن، گۄڈٕنیُکُے چیٖز ہا گوٚو سُہ، اہن حض، سانہِ محبوب، دوٚپُن، قلبا شاکرا۔